محمد انك حميد مجيد. اللهم بارك على محمد وعلى ال محمد كما باركت على ابراهيم وعلى ال ابراهيم انك حميد مجيد. اما بعد، فان خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه واله وسلم، وشر الامور محدثاتها، وكل محدثه بدعه، وكل بدعه ضلاله، وكل ضلاله في النار. قال الله تبارك وتعالى في القران المجيد والفرقان الحميد: استعيذ بالله السميع العليم من الشيطان الرجيم، بسم الله الرحمن الرحيم. ومن آياته أن خلق لكم من أنفسكم أزواجا لتسكنوا إليها وجعل بينكم مودة ورحمة، إن في ذلك لآيات لقوم يتفكرون. وعن أبي هريرة رضي الله تعالى عنه قال: قال رسول الله صلى الله عليه وآله وسلم: ثلاثة حق على الله أعونهم: المكاتب الذي يريد العداء، وناكه الذي يريد العفاف، والمجاهد في سبيل الله. أو كما قال عليه الصلاة والسلام: اللهم اجعل القرآن العظيم ربي قلوبنا، ونور أبصارنا، وشفاء صدورنا، وجلاء أحزاننا. اللهم استر عوراتنا وعامر روعاتنا. اللهم لا تسلط علينا بذنوبنا من لا يخافك فينا ولا يرحمنا. ربنا لا تجعلنا فتنة للقوم الظالمين، ونجنا برحمتك من القوم الكافرين. اللهم اشف مرضانا ومرضى المسلمين، واغفر لموتانا وموتى المؤمنين. اللهم أعز الإسلام والمسلمين، وذلل الكفر والكافرين. اللهم انصر جيوش المسلمين نصرا عزيزا، وافتح لهم فتحا مبينا. اللهم اكفنا بحلالك عن حرامك، وأغننا بفضلك عمن سواك. اللهم إنا نعوذ بك من جحد البلاء، ودرك الشقاء، وسوء القضاء، وشماتة الأعداء. اللهم أحسن عاقبتنا في الأمور كلها، وأجرنا من خزي الدنيا وعذاب الآخرة. رب اشرح لي صدري، ويسر لي أمري، واحلل عقدة من لساني يفقه قولي. سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. ربنا تقبل منا، إنك أنت السميع العليم، وتب علينا، إنك أنت التواب الرحيم. أما بعد، بے شمار تعریف، تمجید، شکر و سپاس بذات پاک حضرت اللہ جل شانہ، یس سون خالق، یس سون مالک، یس سون پود کرن وول، یس پود کرت اس دنیا اندر بے شمار دینی کیو دنیاوی نعمتوں سیت مالا مال کرن وول، یمن نعمتن کا شمار چھن. وان تعدوا نعمت اللہ لا تحصوها، رب العالمین بیان کران: اے میانو بندو، اگر تو یمن میانین نعمتن پٹ شکر ادا کرنش کریو کوشش، لئن شکرتم لازیدنکم، تیل تھیو میون وعد یاد کہ یمن نعمتن اندر یم میں تہ آلریڈی عطا چھو کرمت، یم بہ تہ عطا چھو کران، مگر بہ کرو یمن نعمتن اندر تہ ہریر، بہ کرو یمن اندر زیادتی. یہ رب العالمین اس پانے کران وعد: لئن شکرتم لازیدنکم، اگر تو میون نعمن میانن نعمتن شکر ادا کرو، بہ کرو یمن اندر تہ ہریر، بہ کرو یمن اندر زیادتی. یعنی یمن نعمتن یم تہ آلریڈی چھو، مگر تہ چھو نہ فکر تران یم اللہ تعالیٰ سن نعمت، اگر تو یمن شکر ادا کرنش کرو کوشش، تہ تلو تل یمن بھرپور فائدہ، اور بہ کرو یمن نعمتن اندر تہ زیادتی. مگر یاد تھیزو: ولا ان کفرتم، اتی تران فکر شکر کس مقابلس اندر کو رب العالمین لفظ استعمال کفر گو. یلی انسان اللہ تعالیٰ سن نعمتن شکر ادا کری نہ، سو گو کفر، آج چھ ونان کفرانی نعمت. گو کفرس قسم، یت پہ ویم برو عرض کور، اخ ونان یہ گو مسلم تو یہ گو کفر، یہ گو کافر، یہ گو اسلام تو یہ گو کفر، نہ گو نعمتن مقابلہ تو آمت لفظ کرنے استعمال کفر، یہ کفر کران اللہ تعالیٰ سند نعمتن، یہ اللہ تعالیٰ سند ذاتس، تم سندن صفاتن، تم سندس یس اللہ تعالیٰ امس دیوان تک انکار کران، لہذا یہ کفر کس دائرس من اوے امام بخاری علیہ الرحمہ
باب گنڈان کفر دون کفر کفرس ہسا قسم ات درج یت پہ ایمانس اندر کمی گسان زیادتی گسان یتھے پہ کفرس اندر تہ درج آ گو سہ کفر اس اکس انسانس یعنی مخرج انل ملہ اس امس ملت نشن کڑان نبر سہ گو اللہ تعالیٰ سندس دپہ مطلب تم طریقہ کر اللہ تعالیٰ سندن نعمتن انکار دپہ نہ یہ چھے نہ خدا سن نعمت آ گو نماز نماز تہ آو ون کفر اس نماز درائے بین العبد و بین الکفر ترک الصلاۃ انسانس ام سندس ایمانس تو ام سندس بند آسنس اللہ تعالیٰ سن ات درمیان فرق کران بین العبد و بین الکفر ترک الصلاۃ یتھے پہ بیس حدیث مبارکس اندر اس زنانہ پنس خاندار سن ناشکر آسہ ناشکر گزار آسہ تس تہ آو ون حدیث مبارکس اندر ام زنانہ کور کفر تکفرن الاشیر بیان کران حضرت رسول اکرم صلی اللہ علیہ وسلم گو امام بخاری علیہ الرحمہ یلی پنہ ات زخیم کتابہ اندر ات شورہ آفاق کتابہ اندر باب چھ گنڈان ات اندر باب گنڈان کفر دون کفر یعنی کفرس ہسا اقسام گو اگر کان نماز انکار کر یہ درو تیل ملت نشن نبر ہاں اگر امس کن سات نماز پڑ کن سات پڑ نماز امس تہ ونو ام کور کفر مگر اس ونو ام ہسا کور عمل اندر کفر گو زی نقطہ درائے اس ام اندر آ گو یہ کفر فی العمل یہ امس ملت نشن نبر کڑان کی مگر بیا گو کفر فی الاعتقاد اگر امس یہ کفر رود کت من اعتقادس من نماز ہند طور میں مختصر فکر اخ شخص یہ نماز ہند قائل امس نماز پہ ایمان مگر نماز چھ مل پران مل پران امس تہ ونو کافر مگر امس ونو کفر فی العمل امس عمل مز کفر مگر بیا گو اس دپ ہے نماز ست کس فائدہ چھ یہ بل بیکار چیز مخرج انل ملہ تیل درو یہ ملت نشن اگر اسلامی نظام امس لگہ تیل ارتداد حکم یہ سا بنو مرتد اور مرتدس اس اسلام حکم تھومت اس امس سزا تھومت امس انسانس لگہ سی سزا اس بنیادی اسلامو مز کن تہ چیزس انکار کر گو ز چیز درائے سانہ خاطر آ گو کفر فی العمل بیا گو کفر فی الاعتقاد یم سات اعتقادس مز اکس انسانس آس اللہ تعالیٰ رچ توے چھ مے امہ برو تہ عرض کورمت علماء کرامو نش کتاب یل اکہ طرفہ اس پران اس کمو چیزو سۭتۍ گژھو اسلامس مز داخل اسلامس مز ایمان چھس نہ بہ کت کران میانو بزرگو جوانو سمجھن کرن کوشش ایمان چھ اسلام کھت تھو درج اور ایمان چھن ظاہر کیں آمنت باللہ و ملائکتہ و کتبہ و رسلہ و الیوم الاخر و القدر یم گئی شے چیز یمن چھ ونان ایمان یم شنوے چیز چھ باطن یم چھن ظاہر کہین باللہ اللہ تعالیٰ اس پڑی ایمان ملائکہ و کتبہ اللہ تعالیٰ سنز کتاب اللہ تعالیٰ سند رسول ام پت قیامت دہ ام پت تقدیر یم چھ شنوے چیز غائب ات چھ ونان ایمان مگر اسلام بنیاد کورک بیان عبداللہ بن عمر رضی اللہ تعالیٰ عنہ کران بیان فرمو رسول اکرم صلی اللہ علیہ وسلم بنی الاسلام علی خمسن اسلام بنیاد کس چیز یم پانچوے چیز چھ ظاہر کلمہ توحید دلس مز نہ کی دلس مز اگر یعنی یہ جائے رکھی گو ایمان آمنت باللہ مگر یہ کلمہ زبان سے ادا کر یہ کیا چھ یہ چھ ایمان یہ کیا چھ یہ چھ اسلام یہ چھ ظاہر یہ چھ ضروری ادا کر اگر یہ زبان سے ادا کر امس لگہ دنیاوی طور تہ کفر فتویٰ تو چھا سمجھ یوان گو کلمہ چھ امس کم سۭتۍ کرن ادا زبان سۭتۍ نمبر زٕ نماز یہ
ظٲہی طور پَرٕنۍ، یہِ گژھِ پرٛٮ۪تھ کٲنٛسہِ جماعت پَرٕنۍ، جُمعہ چھُ جماعت پَرُن، پانٛژھ نٮ۪ماز چھِ جماعت پَرٕنۍ، اَتھ چھُنہٕ اِجازت دیُتمُت بِلا وجہ اِنفرٲدی طور نٮ۪ماز پَرنَس حضرت رسول اکرم صلی اللہ علیہ وسلم، اِلا اگر کانٛہہ مجبوٗری آسہِ، ژیر گوٚو کُنہِ وِزِ، بٮ۪مار اوس کُنہِ وِزِ، سفرس منٛز اوس کُنہِ وِزِ، تِتھ کینٛہہ وجوٗہات بَنے ییٚمہِ سۭتۍ أمِس الگ پیٚیہِ نٮ۪ماز پَرٕنۍ، نَتہٕ چھِ مُسلمانَس پٮ۪ٹھ وٲجِب باجماعت نٮ۪ماز. اَمہِ پَتہٕ روزٕ تھاونہِ، اَمہِ پَتہٕ زکات دِنۍ، اَمہِ پَتہٕ حج کَرُن، یِم پانٛژوے چیٖز کیٛاہ حظ چھِ؟ یِم چھِ ظٲہِر، یہِ چھُ اِسلام، بُنیل اِسلام، مگر ہُم چھِ بُنیادِ ایٖمان. بہٕ اوسُس عرض کَران یِتھ پٲٹھۍ علماے کِرامو کِتابہٕ لیچھِ ہے اِسلامٕچ بُنیاد کٕمَن چیٖزَن پٮ۪ٹھ چھےٚ، ایٖمانٕچ بُنیاد کِتمَن چیٖزَن پٮ۪ٹھ چھےٚ، تِتھَے پٲٹھۍ لیچھِ تِمو کِتابہٕ نواقِزِ اِسلام، مشہوٗر کِتاب علماے کِرامو، نواقِز یعنی اِسلام کہِ دٲیرٕ منٛز کٕمو چیٖزو سۭتۍ چھُ اِنسان نٮ۪بر نیران. سُہ گوٚو یِہوے یُس مےٚ اکھ چیٖز بیان کوٚر، ییٚلہِ أسۍ اِسلٲمی احکامو منٛزٕ، اِسلٲمی ارکانو منٛزٕ کُنہِ تہِ چیٖزَس اعتقاد سۭتۍ کیٛاہ حظ کَرو؟ اِنکار. اَتھ گوٚو عملن، تَتھ حظ نٮ۪ماز کیٛازِ پٔرِتھ، نَتہٕ حظ سُستی حظ آیَم، غلطی حظ گٔیَم، مگر بیٛاکھ وَنٮ۪س تَتھ حظ نٮ۪ماز کیٛازِ پٔرِتھ، ہے یہِ چھےٚ بیکار یہِ نٮ۪ماز، ہُتھ وَننَس تہٕ یَتھ وَننَس کیٛاہ چھےٚ؟ اَتھ حظ یَزار کیٛازِ چھُکھ تھاوان گۄڈو بۄن، اَتھ حظ غلطی حظ گٔیَم. یہِ گوٚو اکھ چیٖز، بیٛاکھ گوٚو اَتھ حظ یَزارِ کیٛازِ چھُ گوٚن تھاوان، نہ حظ یہِ حظ چھُ اَصٕل چیٖز، أمۍ کوٚر اِسلام کِس أکِس حُکمَس اِنکار. یِتھ پٲٹھۍ مےٚ ییٚمہِ برونٛٹھ تہِ عرض کوٚر، ریشَس کَرِ مَزاق، علماے کِرامو چھُ باضٲبطہٕ نواقِز اِسلامَس منٛز لیوٚکھمُت، یعنی حضرت رسول اکرم صلی اللہ علیہ وآلہ وسلمَن ہِنٛدِس سنتَس اگر أمۍ جہدَن اِنکار کوٚر، مزاق کوٚرُن اَتھ سۭتۍ، ٹھٹھٕ کوٚرُن اَتھ سۭتۍ، نِچہِ نظرِ وٕچھُن اَتھ سنتَس، یہِ کیٛاہ حظ درٛاو؟ یہِ درٛاو اِسلام چہِ دٲیرِ نِش نٮ۪بر، أمۍ کوٚر کٲنٛسہِ ٹھٹھ، ہَتہٕ حظ پٮ۪ٹھ اوس چھُکھ زیٹھیومُت، تَلہٕ چھُکھ ژھٹیومُت، یہِ کَتھ کوٚر أمۍ یہِ طنٕز؟ أمۍ کوٚر رسول اکرم صلی اللہ علیہ وآلہ وسلمَن ہِنٛدِس سنتَس ٹھٹھ، أمۍ کوٚر اَتھ مزاق. علماے کِرام دَپان یہِ اِنسان یہِ روٗد نہٕ اِسلام کِس دٲیرَس منٛز کینٛہہ، یہِ درٛاو اِسلام کہِ دٲیرِ نِش نٮ۪بر، یہِ ہسا چھُ نواقِزِ اِسلامو منٛز اکھ. یعنی یُس حضرت عبداللہ بن مسعود رضی اللہ تعالیٰ سُہ چھُ فرماوان أکِس جایہِ، کیٛازِ صحابی سُنٛد کانٛہہ قول یُس تٔمِس ذٲتی قول چھُ آسان یہِ چھُ آسان فتوا، ییٚلہِ صحابی کانٛہہ قول وَنہِ أسۍ چھِ دَپان یہِ حظ چھِ صحابی سٕنٛز عمل، یہِ حظ چھُ صحابی سُنٛد قول، یہِ چھُنہٕ عام اِنسان سُنٛد قول، یہِ چھُ صحابی سُنٛد قول، صحابی سُنٛد قول چھُ آسان فتوا. عبداللہ بن مسعود رضی اللہ تعالیٰ جلیل القدر صحابی، یہِ فرماوان لو ترکتم سنت نبی یکم لضللتم او کفرتم، اگر آسو تۄہہِ پنٛنِس ٹٲٹھِس نبی سُنٛد سنت ترٛووُ ترک کوٚر، لو ترکتم سنت نبی یکم لضللتم، یا بنیو تۄہہِ گُمراہ، او کفر تم، یا بنیو کٲفر. اتھ کرو علماء کرام تشریح، تِمو کیٛازِ فرمو نہ دلو تم او کفر تم، یا بنیو گُمراہ نتہٕ بنیو کٲفر. امیُک مطلب گوٚو اگر ژےٚ عملی طور اتھ پٮ۪ٹھ عمل کٔرِتھ نہٕ تیٚلہِ گوکھ ژٕ گُمراہ انسان، مگر کفرُک فتوا ما لگیس. او کفر تم، مگر اگر ژےٚ اتھ سنتس کیٛاہ حظ کوٚرُتھ؟ مزاق کوٚرُتھ، تھٹھٕ کوٚرُتھ، او کفر تم، تیٚلہِ کیٛاہ بنیو؟ تیٚلہِ بَنیو کٲفِر. تو زٕ چیٖز چھِ، نبی سُنٛد سۄنت ترٛاونَس اَندَر لَگنے ژےٚ زٕ حُکُم، لا دَلَل تُم، یا تو تُم گُمراہ ہو گٔیے ہو، ژٕ چھُکھ گُمراہ بَنیوم، گُمراہ گوٚو نہٕ کٲفِر، ژٕ چھُکھ نہٕ اَتھ سۄنتَس پٮ۪ٹھ عملٕے کَران. بیٛاکھ گوٚو او کفر تُم، اگر ژےٚ جہدَن اَتھ اِنکار کوٚرُتھ، اعتقٲدی طور اِنکار کوٚرُتھ، اَتھ سۄنتَس مزاق کوٚرُتھ، اَتھ سۄنتَس ٹھٹھٕ کوٚرُتھ، تیٚلہِ کیٛاہ لَگی ژےٚ؟ تیٚلہِ لَگی ژےٚ کُفرُک حُکُم، اللہ تعالیٰ دِنۍ اَسہِ اَمہِ نِش نجات. لِہذا اللہ تعالیٰ دِنۍ اَسہِ دیٖن سَمجھنُک توفیٖق. دیٖنٕچ بُنیاد چھِ یِمنٕے دۄن چیٖزَن پٮ۪ٹھ، اللہ تعالیٰ سٕنٛز کِتاب اور اللہ تعالیٰ سٕنٛز کِتاب ہیٚچھناوَن وول،
اللہ تعالیٰ سنز کتاب نبوت کن تروہن ورین اکھ اکھ لفظ اکھ اکھ جملہ اکھ اکھ نقطہ اس فکر دارن وول پنہ عملی زندگی سیت ذات مبارک حضرت محمد عربی توے چھ ونان اصل دین آمد کلام اللہ معظم داشتن اصل دین آمد کلام اللہ معظم داشتن پس حدیث مصطفیٰ برجا مسلم داشتن صرف حکم خدا حکم پیمبر یہ زی چیز چھ نظ بے شک ترم کان چیز اتی اللہ ہاں پتہ محدث اولیاء کرام اولیاء اعظام مجتہدین کرام علماء اعظام یم ونیک تام تہ وات قیامت تام وسان مگر تمو مو ون پن کی تمو کور یمنی دون چیزن لالو کھو تمو یسنا یم زی چیز اش تہن تہ پران تل اتی اللہ و اتی رسول یل تم یمنی دون چیزن پت پت بیت محمد بادشاہ انبیاء خاک درش تاج سر اولیاء چھنا اس پر یعنی امی مطلب گو یم اولیاء کرام حضرت شیخ عبد القادر جیلانی رحمت اللہ علیہ تجھک امس پیرانی پیر ونان تجھک مختلف یم امساز ونان یم یاد گو علم داری کشمیر یاد گو شیخ العالم یم کیا از دیوانی من لکم یعنی سوچان چھو شیخ العالم عالم گو کائنات مگر اس باسان حضرت یل اس وچان چھ بچس دلی گسان بچس بے کن جائے گسان کشیر ما چھ یتسی حضرت شیخ نور دین نورانی رحمت اللہ علیہ بان علی اپور دلی ماز وغیرہ جائے زان نہیں من مگر تو چھ اس ونان اس کہ اس شیخ العالم یہ چھ اس دیوان اس لقب مگر یہ لقب دین خاطر گئے اس تیل مجبور یلی مو لال کھول کور یلی مو وسنو قران تے یمن اوسا پانم دود کے یلی مو یوی حضرت محمد عربی صلی اللہ علیہ وآلہ وسلم ہند نالانی مبارکہ گھر زان پن کلک تاج تیری بنے یم اولیاء کرام خاک درش تاج سری اولیاء پن اوسا امس کے بلکہ بوان یہ شان کتی افضل البشر بعد الانبیاء حضرت ابو بکر صدیق تم ستے اوسا پانم کے ام پت حضرت فاروق اعظم رضی اللہ تعالیٰ یس متعلق حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہ فرماوا مردوں مز کس اس یعنی سوال یوان تمن کرنا اس ونتو مردوں مز کس اس زیادہ ٹوٹ رسول اکرم صلی اللہ علیہ وسلم فرماوا حضرت ابو بکر صدیق تم پت کس تم پت حضرت عمر رضی اللہ تعالیٰ امس دائم دار چھ دائم مقام دائم خلیفہ مے چھ یم برو تہ عرض کورمت آج چھ اس اتحاد ملتک درس دبا دو منٹ کے لیے میں اس اوتر تہ یتی مسجد مز نماز پڑھت کس تان سوال کرا دب نز مولوی صاحب اگر کان دپی بہ چھ سن مانان افضل زیادہ حضرت علی رضی اللہ تعالیٰ عنہ تم سی رائے مطابق امس لگی اس حکم کفر مے دبس نہ اگر کان یتی دپی اتس مے چھ باسان گۄڈنیُک خلیفہ گوٚژھ آسُن حضرت علی رضی اللہ تعالیٰ عنہ مگر ابو بکر صدیق سُنٛد محبت گژھیٚس برابر آسُن اگر حظ یہِ سونٛچہِ کانٛہہ یہِ اَمہِ رایہِ ہُنٛد قٲیِل آسہِ کانٛہہ أمِس لَگہِ حظ حُکمہِ کُفُر مےٚ دوٚپُس نہ مگر ییٚلہِ أمِس برابر آسہِ محبت کٔمۍ سُنٛد ابو بکر صدیق رضی اللہ تعالیٰ عنہ سُنٛد مگر اگر رایہِ ہُنٛد اِختِلاف ہیٚکہِ گٔژھِتھ دَپہِ نہ حظ مےٚ باسان پنٛنہِ جایہِ مُجتہِدَس چھُ اِجتِہاد کَرنُک حق اگرچہِ دَلٲیِل چھِ یہ کُن کہ احادیث قرآن مجید کی اشارہ پت احادیث پت بے شمار اقوال اشارہ ملان مے پتہ گژھ خلیفہ آسن حضرت ابو بکر مگر امہ باوجود تم سند محبت تم سند عقیدت تم سند درجہ دلس مز برابر تھوت اگر سہ یمک چیزک تہ قائل آس حضرت علی گوس آسن اس دپو حکم کفر لگس نہ مگر مے چھ اکھ گوج تۄہہِ وَنٕنۍ کَتھ وَنٕنۍ سُہ گوٚو یہِ آز 1440 ؤری آز چھُ 1440 ہِجری یہِ چھُ وقت تَمہِ وِزِ سَنہٕ کاہ ہِجری گوٚو آز گٔے برابر 1430 ؤری اَتھ واقعَس کۭتیٛاہ
ژۄداہ شیٚتھ تہٕ تٕرٛہ ؤری انتقال کوٚر سن کاہ ہجریَس منٛز رسول کٔرِو خلافتُک مسلہٕ ووٚتھ بے اتفاقی راے آو بناونہٕ خلیفہٕ کُس ابو بکر صدیق رضی اللہ عنہ بیٚیہِ روٗز کامیاب خلافت کامیاب خلافت حضرت عمر سٕنٛز خلافت کامیاب خلافت حضرت عثمان زنورین سٕنٛز خلافت کامیاب صرف بہن ؤرین خلافت کٔرِتھ پٔتمٮ۪ن دۄن ؤرین اوس تھوڑا انتشار تتھ منٛز کوٚرُم پٔتمٮ۪ن جمعہ نماز غٲبی کتھ اتھٕ کُہُنٛد اوس مگر بہرحال مسلمان وٕنکیٚنس تہِ ہٮ۪کان استعمال گٔژھِتھ گٔژھ نہٕ اسہِ گژھٕنۍ کینٛہہ مسلمان گوٚژھ ہُشیار آسُن مگر یوٗت یوٗت نبوت نِش اسہِ دوٗرے ابو بکر صدیق سُنٛد دور رضی اللہ تعالیٰ عنہ یہِ اوس نبی سٕنٛدِس دورس مُتصِل بٔڑۍ بٔڑۍ جلیل القدر صحابہٕ ٲسۍ موٗجوٗد یِمو کوٚر انتقال حضرت عمر رضی اللہ تعالیٰ عنہ حضرت عثمان سٕنٛدٮ۪ن گۄڈنِکٮ۪ن دَہن ؤرین تہِ دہ تہٕ دہ وُہ تہٕ ترٛےٚ گٔے تقریٖباً ترٛووُہ ؤری ترٛووُہن ؤرین منٛز ٲسۍ بٔڑۍ بٔڑۍ صحابہٕ کِرام ییٚمہِ عالمہٕ درٛامٕتۍ حضرت عثمان زنورین رضی اللہ تعالیٰ سٕنٛدِس ٲخری دورس اندر چھُ مُمکِن ییٚلہِ یہِ لۄکُٹ چھُ آسان یہِ چھُ بازوقات کیازِ اَمہِ پتہٕ ٲسۍ تِم لُکھ تہِ بنیمٕتۍ مُسلمان یِم نہٕ صحابہٕ ٲسۍ کینٛہہ یِم تَمہِ وِزِ لۄکٕٹۍ ٲسۍ ییٚمہِ وِزِ انتقال پُرملال کوٚر رسول اکرم صلی اللہ علیہ وآلہ وسلمو تِم ٲسۍ تَمہِ وِزِ لۄکٕٹۍ بچہِ یا ٲسۍ زینے یِمن ترٛووُہن ؤرین ٲسۍ تِم بٔڑۍ گٔمٕتۍ یا ترٛووُہ وُہر اوس ووتمُت مگر یہِ اوس نہٕ صحابی کینٛہہ یہِ کیاہ اوس تابی یِمن ہٕنٛز ٲس واریاہ بہتان لِہاظا یوٗت یوٗت تِہنٛدِ نبوت نِش زمانہٕ دوٗریو تیٖتۍ ہیٚتِن اِختِلافات دۄہ کھۄتہٕ دۄہ یہِ ٲس پیشن گویی تہِ کٔرمٕژ رسول کریمو فرمُک اے میانیو اُمتیو یاد تھٲیزیو سترو نہٕ مِم بادی اختلافن شدیٖدا سترو نہٕ مِم بادی اختلافن شدیٖدا میرے باد ان قریب تُم بہت شدیٖد اختلافات دیکھو گے سترو نہٕ اتھ چھُ سیٖن اکھ گوٚو سلفہٕ ترو نہٕ بیٛاکھ گوٚو سترو نہٕ اتھ چھُ وَنان بالکُل قریٖب یعنی ان قریٖب چھُ وقت یِنہٕ وول تُہۍ چھُو وٕنکیٚس پانہٕ ؤنۍ شیٖرو شکر مگر تۄہہِ گژھنو بے شُمار اختلافات امہِ ساتہٕ ہیٚژیو علیکُم بِسُنتی و سُنت الخلفائے راشدیٖن اکھ کٔرزیو میانٮ۪ن سنتن پٮ۪ٹھ عمل بیٚیہِ کٔرزیو میانٮ۪ن خلفائے راشدیٖنن ہِنٛدٮ۪ن سنتن پٮ۪ٹھ مضبوٗطی سان عمل تِمے چیٖز دِنو تۄہہِ امہِ اختلاف نِش نجات لہذا مےٚ چھُ یہِ عرض کرُن بہرحال گٔے یِم چیٖز ابو بکر صدیق رضی اللہ تعالیٰ سٕنٛز خلافت کامیاب حضرت عمر سٕنٛز کامیاب حضرت عثمان سٕنٛز تہِ بحثت مجموعی کامیاب حضرت علی رضی اللہ تعالیٰ عنہ سٕنٛز خلافت بظٲہر ناکام تتھ کیاہ وجہ اوس مےٚ کوٚر پٔتمہِ جمعہ عرض ییٚمہِ ساتہٕ أمِس سوال کوٚرُکھ دوٚپنکھ سوال کوٚرہَس یِہے ہَتہٕ حظ کُجا ابو بکر صدیق رضی اللہ کُجا حضرت عمر سٕنٛز خلافت تُہنٛدِس دورس منٛز کیاہ حظ گوٚو یہِ فرمووُکھ تِہنٛدۍ حضرت علی رضی اللہ تعالیٰ عنہ یِمن چٲنٛٹۍ کران بنٛد دوٚپُکھ تِہنٛز خلافت روٗز امہِ موٗجوٗب کامیاب تِہنٛدۍ مُشیٖر ٲسۍ أسۍ مگر میٲنۍ حکوٗمت گٔے امہِ موٗجوٗب ناکام میٲنۍ مُشیٖر چھُو نہ تُہۍ مےٚ چھُنا مشورٕ دِنس پٮ۪ٹھ تۄہہِ بلوٲے تۄہہِ سبٲیی تۄہہِ کوفٕکۍ بے وفا یِمو پتہٕ ٲخرس یِہوے حضرت علی رضی اللہ تعالیٰ عنہ تہِ زہر دِتھ شہید کوٚر حضرت أمۍ سُنٛد فرزند حضرت حسن اور حضرت علی تہِ کوٚرُکھ شہید اور أمۍ سُنٛد بیٛاکھ فرزند دٔیِم حضرت حُسین تہِ کوٚرُکھ شہید کیٛاہ چھِ مےٚ اور کِسی کانٛہہ ہاتھ تھا اتھ منٛز اوس نہ مدیٖن کٮ۪ن ہُنٛد لُکن ہُنٛد اتھٕ مدیٖن کٮ۪ن لُکن ہُنٛد اوس اتھ منٛز اتھٕ یِمن ترٛٮ۪ن واقعن منٛز بلکہِ حضرت عمر رضی اللہ تعالیٰ یِس کی شہادت مےٚ کِنہٕ کانٛہہ ہاتھ یہِ کتیُک اوس یہِ ابو لولو فیروز کتیُک اوس یہِ اوس فارسُک ایرانُک روزن وول ابن ملجم کتیُک اوس حضرت علی سُنٛد قٲتِل حضرت حسن سٕنٛدۍ قٲتِل کتِکۍ حضرت حُسین سٕنٛدۍ قٲتِل کتِکۍ یِم ٲسۍ نہٕ مدیٖنٕکۍ مدیٖنٕکۍ ٲسۍ با وفا یِم ٲسۍ وفادار
اوز حضرت حسن رضی اللہ تعالیٰ عنہ اوس یہ ذہنس اندر تم ون تم کیاز کر بیعت حضرت امیر ماریہ سی تم تتر دپن نا مت شیٹ ساس فوج حضرت ماریہ تہ شیٹ ساس فوج مگر فرق آسمانس تو زمین یم حضرت ماریہ سند فوج یم ام سند فالوور تم شام تم وفادار مگر یہ مین فالوور تم کتک کوفک تم بے وفا لہذا مے پی آز یاد مے پز یہ کرن کی بہ کر بے وفان پہ بروس کی لہذا بہ کر بیعت ام کور مدینس مزے کی بیعت کر کوف چہ اکس مسجد مز کوف چہ اکس مسجد مز کر بیعت یورے کمس حضرت امیر ماریہ حضرت امیر ماریہ سن ون نا تمس کوتا اس اہل بیتن ہند محبت تمس اس خبر حضرت حسن اہل بیتوں مز بنوت رسول اکرم صلی اللہ علیہ وسلم تو آج تنان ادا سو چادر سن رسول کریم صلی اللہ علیہ وسلم تات مز ون حضرت علی تات مز ون حضرت فاطمہ تات مز ون حضرت حسن تات مز ون حضرت حسین پوز پت کور اعلان یم کیا مین یم مین اہل بیت یعنی یم بنائک اہل بیت کنس متعلق پہ اعلان کر نتنس چھ اہل بیتن مز شامل کی کیاز دامادس چھ کان دپان یہ اہل بیتوں مز تھی کیا چھو زانان یم چیز زامتر چھ وراثت درا زامتر چھ اہل بیتوں مز آسان مگر یمو پیو اعلان کر رسول اکرم صلی اللہ علیہ وسلم حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہ یہ کڑان اہل بیتوں مز نبر یمس قرآن چھ ونان اہل البیت یہ آلریڈی امس کیا اعلان کرنے ضرورت آج دات یہ کنٹراٹ گا حضرت عائشہ متعلق کور ون حضرت عائشہ متعلق کیا ون ضرورت ٹھیک اگر بہت ونائے آج یل آج ونان ہے گرک ٹھیک ٹھیک چھ سمجھان تک سمجھان امس زام تر تک دان یہ کور تک سمجھان سیود یل بہت چھ ون ہتھ گرک ٹھیک ہت گرک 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 س یہ کمس ونان گھر واج امس کی ضرورت ون حضرت عائشہ اعلان کر محمد عربی صلی اللہ علیہ وآلہ وسلم ہے یہ مین اہل بیتوں مز آلریڈی اہل بیت ہاں اس تمن متعلق پہ اعلان کر رسول اکرم صلی اللہ علیہ وسلم ہے یہ ونک تان اہل بیتوں مز کی مگر یہ بنوان اہل بیتوں مز محمد عربی صلی اللہ علیہ وآلہ وسلم یہ محبت تو یم اہل بیتن ہند احترام اس کمس حضرت امیر ماویہ رضی اللہ تعالیٰ عنہ دپنس اے میان جگر گوش ثک ٹوٹ رسول اکرم آج ونان یہ رسول کے مشابہ تھا حضرت حسین مگر روایتن اندر آمت زیادہ مشابہ اس تم سند شکل ستر رنگ اس حضرت حسن رضی اللہ تعالیٰ ام سن ناو ہوان ام سند شرین ہوان ناو یم کربلا مز گئی شہید اکس آسان ناو ابو بکر بیس آسان ناو عمر بیس آسان ناو عثمان یم کم سند نچی حضرت حسن سند نچی یم تہ گژھان کربلا مز شہید یہند ناو چھ اس ہوان اور حضرت حسنس اس پتہ رضی اللہ تعالیٰ عنہ بہ کیا چھس کران بہ کس قدم چھس تلان مے کور تہ یم برونٹھ تہ عرض ام پتہ آئی یمے بلوائے امس یم گئی ناراض دوپس اے حسن ژے کیا کورت اس ژٹت نس ژے کرت حضرت امیر ماویہ سیت بایا ژے تروت ام سندس اتس کیت ات حضرت حسن یمن چوٹ کران بند دوان چھ زی چیز یا تو اس امی خلافت حق دار تریم دعوی دار اس نیت کہن یا تو اس کس حضرت امیر ماویہ اگر سو اس حق دار تیلی بوت تمس پن تیلی ووت تمس پن حق تہ کیا چھ شور تلان نمبر ز یا تو اس تہند وننے کن بہ امی حق دار مگر بچس پن حق امس بخشان تہ کم چھ میان بزرگ یمن بلوائن یمن ہلن بازن یمن امتس مز انتشار کرن والن ہند چوٹ چھ قیامتس تام حضرت حسین سند بڑ بھائی حضرت حسنن کرمت ان کے منہ قیامت تک بند رکھو مے بخش تیل امس پن حق تہ کم چھ اعتراض کرنے وی اہن حظ مے بنائی کن زیٹھ دپم ثک صدر
ژٕ گوکھ زیُٹھ پَتہٕ تُلٕنۍ نہ حظ بیٚیہِ یہِ بٔچِتھ دِژا تَوجی اَتھ کوٚر اَتھ دِژ حضرت رسول اکرم صلی اللہ علیہ وسلم کوٚر ایپرِشیٹ فرمووُکھ زِ شر مہٕ مٔنگِو حضرت ابوٗ ذر ووٚنُکھ اَتہِ تہٕ نا دِتھ فرموس یا ابا ذر لا تسل العمارة یہِ نہٕ زٕ ہسک زٕ شر منٛگا ہمیشہٕ ٲسۍ زِ پانَس پٮ۪ٹھ کٔمِس بیٚیِس دِوان پرٛیفرَنٕس اور حضرت حسنَس ٲس اَتھ چیٖزَس تِمن اوس نہ وحی رۄب سوزان وما یَن تہِ کُنہِ ہوا اِن ہوا یہِ لا وحی یور ییٚمہِ ساتہٕ یہِ کۄشہِ منٛز اوس لۄکُٹ بَچہِ دُوُہُر ڈۄڈ وُہُر اَمہِ ساتہٕ اَکہِ دۄہ کۄشہِ منٛز رسول اکرم کُس حظ حضرت حسن رضی اللہ تعالیٰ اَمہِ پَتہٕ ووٚنُکھ لوٗکَن فرمووُکھ اے لوٗکو اِن ابنی حاضا سید یُس یہِ میون بَچہِ چھُنا یہِ آسہِ اَکہِ دۄہ سردار مگر یِہوے بَنہِ وجہ دۄن بَچن مُسلمان جماعتن یُس دَپہِ حضرت امیٖر معاویہ سٕنٛز جماعت ٲس بٲقی جماعت یہِ بَنہِ رسول اکرم صلی اللہ علیہ وسلم فرمووُن دۄن بَچن مُسلمان جماعتن دۄن بَچن دۄنوے آسن مُسلمان دۄن بَچن مُسلمان جماعتن بَنہِ یہِ کیاہ بٲیِس سُلحُک بٲیِس یہِ بَنہِ سُلحُک بٲیِس کۄپ چھِ مسجِدِ منٛز چھُ یِہوے وعدٕ گژھان پوٗرٕ یِہوے پیشن گویی گژھان پوٗرٕ یۄس بَچپَنَس منٛز ٲس دِژمٕژ رسول اکرم صلی اللہ علیہ وسلم اَمہِ پَتہٕ چھُ حضرت امیٖر معاویہَس تہِ پَتہ بہٕ اوسُس اہلِ بیتَن ہِنٛز ذِکِر کَران تٔمِس ٲس نہ پَتہ یہِ چھُ جِگر گوشے رسول اَمہِ پَتہٕ چھُس یورٕ سفید کاغذ دِوان دَپان چھُس آے حضرت حسن مےٚ چھُ نہ ژےٚ پٮ۪ٹھ اعتماد یَتھ سفید کاغذَس تھاوَے بہٕ مور تہِ ترٛٲیِتھ دَسخت تہِ کٔرِتھ یہِ ژےٚ خۄش گژھی تہِ لیکھ مےٚ چھُ قبوٗل مےٚ چھِ چٲنۍ شرٲیِط قبوٗل سٲنۍ تاریٖخ حظ چھِ سٲنۍ ماضی چھِ سٲنۍ تاریٖخ سون ماضی چھُ بَڑٕ شاندار روٗدمُت مےٚ باسے یَتھ پٮ۪ٹھ ذِکِر میانیو بُزرگو اگر أسۍ وۄنۍ یِم چیٖز یِتھ پٲٹھۍ مےٚ اوترٕ ووٚن دوٚپُن حظ مولوی صٲب اگر کانٛہہ حضرت علی سٕنٛدِس اَتھ فضیٖلتَس پٮ۪ٹھ آسہِ کانٛہہ قٲیِل أمِس لَگہِ حظ حُکمہٕ کُفر مےٚ دوٚپُس نہ مگر ییٚلہِ أمِس برابر عقیٖدت آسہِ کٔمۍ سٕنٛز ابوٗ بکر صدیٖق رضی اللہ بیٚیہِ چھَنہٕ اللہ تعالیٰ رٔچھِنۍ تٔمۍ سٕنٛز حکوٗمت ناکام روٗزمٕژ کینٛہہ سۄ چھِ کامیاب تٔریٖن حکوٗمت روٗزمٕژ مگر وۄنۍ آز 1430 ؤری گٔژھِتھ یہِ چھُنہ 1430 ؤری برونٛٹھ مسلہٕ یہِ ما چھُ أزیُک مسلہٕ اگر توتہِ ؤریُک مسلہٕ آسہِ ہا توتہِ دَپہو دۄن ؤری ہُنٛد مسلہٕ آسہِ ہا توتہِ دَپہو یا بیٚیہِ اگر کٲنٛسہِ ہِنٛز حکوٗمت چھِ گژھان ناکام کٲنٛسہِ ہِنٛز صدارت چھِ ناکام گژھان توتہِ ٹھہراوُن اَسہِ کانٛہہ مُلزِم دَپہوس ہَتہٕ حظ ژےٚ بَنووتھ نہ یہِ صدر وٕچھ حظ کیٛاہ کوٚرُن جماعتَس کُس لُرٕ پار کوٚرُن تُلو توتہِ مسلہٕ مگر تَمے وِزِ تُلو نہٕ حظ ہَتہٕ حظ ژےٚ بَنووتھ زیُٹھ ژےٚ ترٛووتھَس ووٹ اَمہِ پَتہٕ وٕچھ تہٕ کیٛاہ کوٚرنَے مگر ییٚلہِ زَن حضرت ابوٗ بکر صدیٖق رضی اللہ تعالیٰ عنہ سٕنٛز خلافت آسہِ روٗزمٕژ 100% کامیاب اَمہِ پَتہٕ تُلو اَسہِ 1430 ؤری گٔژھِتھ یہِ مسلہٕ دَپو نہ حظ خلافتُک حقدار اوس کُس حضرت علی رضی اللہ تعالیٰ عنہ تہٕ حضرت ابوٗ بکر صدیٖقن کٔر تٔمِس خلافت گژھُن پَتہٕ وَنو تٔتھۍ ناوَس پٮ۪ٹھ تِمن رَدٕ بد یِمو سُہ خلیٖفہٕ ہاں مےٚ ووٚن تۄہہِ 2 مِنٹ کے لیے اگر عام اِنسان آسہِ ہا پَتہٕ وَنہوس تہِ دَپو ہَتھ حظ اِنسٲنی فِطرت چھےٚ وٕچھ حظ یِموٕے اوس یہِ بَنومُت أمۍ حظ کوٚر یَتھ لُر پار مگر حضرت ابوٗ بکر صدیٖق أمۍ سٕنٛز خلافت کامیاب کانٛہہ اِنتِشار نہٕ کانٛہہ بغاوت اِسلامَس فٲیدَے فٲیدٕ اَمہِ پَتہٕ تُلو اَسہِ 1430 ؤری گٔژھِتھ یہِ مسلہٕ یہِ مسلہٕ تُلن وول یہِ چھُ اَتھ اُمَتَس اِنتِشار تُلان کِنہٕ یہِ چھُ اُمَتَس اِتحاد کَران یہِ چھُ اِنتِشار تُلان کیٛاہ فٲیدٕ ہے بہٕ کَرٕ تۄہہِ اَکھ سوال 2 مِنَٹ کے لیے بہٕ تہِ ہَسا وَنہٕ حضرت علی اوس حقدار مگر آز 1430 ؤری گٔژھِتھ میلہِ حظ تٔمِس یہِ خلافت واپَس یہِ چھَنہ کٔرمٕژ مےٚ سوادَن 2 ؤرۍ یَن حضرت ابوٗ بکر صدیٖقن تٔمۍ چھَنہ سوادَن 2 ؤرۍ یَن خلافت کٔرمٕژ لِہذا اگر اَسہِ وَنہِ کانٛہہ دَپہِ نہ حظ تۄہہِ چھُو یہِ مسلہٕ تُلِتھ یہِ مسلہٕ چھیٖڑِتھ اِتحادِ مِلتَس پارٕ پارٕ کَران نہ اِتحادِ مِلتَس چھُ سُہ پارٕ پارٕ کَران یُس آز 1430 ؤری گٔژھِتھ چھُ دَپان نہ حضرت ابوٗ بکر صدیٖقن کٔر خلافت گژھُن پَتہٕ کھیٚیَن حضرت فاطمہَس باغہِ فِدق وَراثت کھیٚیِنَس پَتہٕ کھیٚیَس حضرت عُمرَن
پتہ کھیس حضرت عثمان اور پتہ واتن سن اکہت ہجریس تام یہ واقعہ پہ دان ہت یہ کور دمو تھی کیا ونان آج بنیا ون گو حضرت حسین رضی اللہ تعالیٰ شہید کرنے کربلا کس میدان اندر مگر ابو بکر صدیقن کیا کور تمس رت پتہ بنان صحابہ کیا کور اور دان جواب دان اگر نت تم آ خلافت گسب کرم یہ ما گھے لہذا اصل مجرم ہم یمو حضرت حسین کور شہید اصل مجرم کم تم یمو حضرت علی کر خلافت گسب نوز باللہ من ذالک لہذا ضرورت ہے امس چیز میرے بزرگوں میانو جوانو پتمن کینچن جمعن اندر یہ محرم جمعہ آئے شروع پہ مے کر تم تھوڑا پیٹ پیٹ بہ ون اللہ تعالیٰ کن شکر مے آج متعلق واریہ بہ ون مے ون پور اللہ تعالیٰ کن شکر تہ زیادہ مگر کینچن ان حالات مز تو یت ماحول اندر بہ پلومت چھ لکچار پہ مے آج متعلق واریہ مطالعہ کور پاکستان عالم دین مولانا صلاح صلاح یم صلاح الدین یوسف صاحب لکھ کتاب زبیر علی زین لکھ کتاب بڑے بڑے علماء لکھم کتاب رسرچ آمت ات پہ کرنے آپ ان تمام چیزوں کا مطالعہ کیجیے تمہیں پتہ وچھو ام واقع کم چھ اصل مجرم ہاں تمہیں پتہ کر بہ تہ اخ نصیحت اخ یہ واقع گھن اچھال بہت مجموعی تہ بیان کر مگر ام کس ٹیپس من اس ضرورت گھنٹ اگر اس وی واقع ضرورت بیان کرنچ تیل کیاز کرو نا جنگ بدر بیان اس کیاز جنگ بدر کر بیان اس کیاز جنگ عہد کر بیان اس کیاز جنگ خندق دہران پتہ اگر اس شہادت بیان کرنے کیاز حضرت عمر سن شہادت بیان کر سہ گو یقم محرم شہید گوڈنک محرم حضرت عمر رضی اللہ تعالیٰ عنہ شہید گسان توے علماء کرام کر بیان دپان پز پہ حضرت حسین رضی اللہ تعالیٰ عنہ سن شہید گسن حق تو ات ما کرے کا انکار یہ آئی بے دردی سان شہید کرنا مگر تمام علماء کرام اہل سنت وال جماعت یت کت پہ متفق کوئی اختلاف چھ نہ حنفی نہ شافی نہ مالکی نہ حنبلی اولین تو آخرین مز کہین چھ ات مز اختلاف کران مگر حضرت حسین رضی اللہ تعالیٰ سن شہادت چھ تم سندس مال سندس شہادت کھت بڑ تہ سمجھ یو سمجھ زو کت می حضرت حسین کور شہید مگر تم سن شہادت چھ تم سندس مالس یعنی حضرت علی سند کھت شہادت کھت بڑ کیاز حضرت علی افضل تم سند خلفائے راشدین مز حضرت حسین سن شہادت چھ حضرت عمر سنز شہادت کھت بڑ یہ گھس یاد تھو شہید دنوئی حضرت حسین سن شہادت چھن حضرت حمزہ سند شہادت کھت بڑ حضرت حسین سن شہادت چھن حضرت زکریہ پیغمبران کرام یم رب سنز وتہ من شہید گئی حضرت حسین سن شہادت چھ بچس لفظ شہید کران استعمال مگر پیغمبرن کی شہادت خلفائے راشدین کی شہادت پنس مال سند شہادت کھت چھ بڑ شہادت تمے شہادت بڑ اس پہ گوڑ بڑ شہادت بیان کریں کن یہ لکٹ شہادت گوڑ کرو بڑ شہادت بیان اس کے بعد ہم اس شہادت تک پہنچیں گے اللہ تعالیٰ دین اس حق پرزن توفیق اور اہل سنت ول جماعت سون عقید بہت یو تھی شاید اکس جائیں بیان کران مے تو فرمو رسول اکرم صلی اللہ علیہ وسلم اخ حدیث مبارک فرمو لا تکرہ البنات فانی حب البنات بنات چھ کمیک جمع یہ بنتک جمع تمو فرمو نہ بچس حب البنت تمو کیا فرمو بچس حب البنات بس کزن کورین ہند مول ژورن کورین ہند مول حضرت رقیہ حضرت ام کلثوم حضرت زینب مگر اخ جماعت اخ دپان دپان نہ تم آس ربیبا یم ترے ربیبا مانے گو یم آس حضرت خدیجہ سند بطن مگر یم آس تمس گوڈنکن خاندارن ہن تیل فرمایا رسول اکرم صلی اللہ علیہ وسلم بچس ابل بنت بچس اکس کور ہن مول مگر فرمو بہ کیا چھس ابل بنات میانو بزرگو یہ تھزو یاد
تم آس نہ ربائی بھائی تم آس نہ ربی بھائی کی تم آس باضابطہ حضرت خدیجہ سند بطن مگر آس تم کور کہ حضرت رسول اکرم صلی اللہ علیہ وآلہ وسلم ہز یہ سون ایمان اہل سنت وال جماعت ایمان یہ چاروں بیٹیاں نبی صلی اللہ علیہ وسلم کی اپنی بیٹیاں تھیں حضرت فاطمہ تم کور کی تم آس ثوے پہ کرو یاد نا حضرت رقیہ تو حضرت کلثوم یہ دونوے آسک نکاس من دس پتس پت حضرت عثمان زنورین پتہ تریم کور حضرت زینب یہ دم حضرت ابوالعاصس پتہ ثورم کور حضرت علی مرتضی رضی اللہ تعالیٰ عنہ دک تمس ناؤ حضرت فاطمہ زہرا رضی اللہ تعالیٰ عنہ مگر دونوں کور آس پن رسول اکرم صلی اللہ علیہ وسلم یہ ہمارا ایمان ہے اللہ تعالیٰ دین اس پڑھ بوجھ تر پڑھا بہت روب دین اس دین سمجھن توفیق بہرحال دین بہرحال یہ مکمل یہ آج وہ بہو آج نئے سر آج بد قسمتی اخ ثودہ شتو ورو پہ نئے نئے آگے اخ دہ ات وی ٹھیک ون بار وار سی منا چلو ون مناو دہ محرم گوت شہید حضرت حسین رضی اللہ دو منٹ کے لیے تو دپا غیر مسلم تم چیز کر مگر افسوس یہ وہ نئے سر آسان پہ ژورم وری پتہ وری ژورم نو وری پتہ وری وری ثتم تہ نو یہ عجیب حالت یہ کس اسلام یہ کس دین اللہم ارنا الحق حقا وارزقنا اتباع اللہم ارنا الباطل باطلا وارزقنا اجتنابا رب العالمین دین اس حق پرزنان توفیق حق اس دیر پت پت پر توفیق رب العالمین استار باطل تی فکر کیاز ممکن ہے حق تو باطل خلط ملت گمت دعا اس منگان توی رسول اکرم صلی اللہ علیہ وسلم انسان ہیکہ نہ تیتس کالس حقس پت پت پکت یتس کالس نہ امس فکر تر یہ حق یا دجالی دورس اندر ونکس دجالی یتک دور مے بروٹ عرض کورمت بار بار جمعہ دہ کیاز سورہ کہف تلاوت کران رسول امش تلقین کیاز کرک اور فضیلت کیا کرک ات بیان ات پہ پریت کن چیزس چھنا فضیلت ات آیت الکرسی پارو شونگن وز آج چھ فضیلت سورہ ملک پارو شنگن وز آج چھ فضیلت سورہ یہ مختلف سور سورہ فلق سورہ ناس اس آیت الکرسی پہ سہ روز شیطانس نشن ژورس نشن میلہ تمس ات راتس من نجات مختلف اتھے پہ فرمو رسول اکرم صلی اللہ علیہ وسلم اس جمعہ دہ کیا کر سورہ کہف تلاوت یہ روز دجانی فطرو نش مق اگو سہ دجال یل مت دجال فطر کیا ونان دجال دجل من درامت ام بروٹ مارز کورمت دجل گو فریب دجال دجال ونان امہ موجوب یہ فریب ات پہ سرتل آت لاگو پہ سون سن گلٹ یہ لگان دھوک وچنس من ات سون مگر ٹک نا سون آ سرتل اتھے پہ فرمو رسول اچھ ونان اتھ ونان ات سونس ات سرتل یت پہ آ سن گلت کھل ات ونان عربی یس من دجل امے من درو دجال دجالس کیا پو دجال ناؤ یہ دجل یعنی یہ ظاہر آس اصل آس نی کی سہ یت جنت ون سہ آس نا جنت سہ ہائی جنت ہم کر بے شکوئی رسول اکرم صلی اللہ سہ دجال جنت ہاؤ یہ سہ جنت سمجھو وہ جہنم ہوگا یت سہ آب ونو یہ سہ آب سمجھو سہ آسو نار تم دجالی فطر ونکس چلان دنیا من اور یم وز امیک سہ پروٹیکشن خاطر یم ہتھیار دت رسول اکرم صلی اللہ علیہ وآلہ وسلم کیا شکار گسان یم چیز کران استعمال کہین اور لہذا توے یمن چیزن من گسان اچھن تران فکر آج یت ونان یہ جمہوریت سہ تھی وچان لیٹر تہ آمت بکر اتھ من بیان یو ونان دپان ستھ کم تام ممبر ہسا وتمت تم یپ وتمت جنوبی کشمیر اندر مگر تہد ایڈرس معلوم تم نبر روزان خدمت کریں کتہ بیچن کریں
تھدِ لیولہِ پٮ۪ٹھ کینٛہہ، یِمن چھُنہٕ اسمبلی منٛز اژُن کینٛہہ، یِمن چھُ بر کنہِ کرٕنۍ، یہِ چھُنہ میونسپل الیکشن، یِمن چھُ نالہِ شہرنہِ، یہِ چھُ گامس منٛز واتُن، یہِ چھُ کوچس منٛز واتُن، مگر یہِ چھُنہٕ ییٚتہِ بِہِتھ کینٛہہ، یہِ کتہِ چھُ بِہِتھ؟ یہِ چھُ یا دِلہِ منٛز نتہٕ چھُ جوٚمہِ منٛز، یہِ دِتُکھ کامیاب قرار، اتھ چھِ ونان أزِچ جمہوٗرِیت، ہاتھی کے دانت کھانے کے اور دِکھانے کے اور، تُہۍ نے کیٛاہ سمجھا نہیں مغرب کا جمہوٗری نِظام چہرہ روشن اندروٗن چنگیز سے تاریخ تر، ژےٚ چھی باسان بٲژٲر توٚس دُنیہُک بوٚڑ جمہوٗریت، دُنیاہَس منٛز اوس یہِ اعلان کَرُن تہٕ ییٚتہِ چھِ اٮ۪لٮ۪کشَن گژھان، ییٚتٮ۪تھ چھُ جمہوٗریت، ییٚتٮ۪تھ چھُ لُکَن ووٹ ترٛاونُک حق، پَتہٕ چھِ بُلند باغ داغَن، أسۍ حظ چھِ اِنسٲنی حقوٗقَن ہِنٛدۍ علم بردار، اَسہِ حظ چھِ اِنسٲنی حقوٗقَن ہُنٛد تحفظ، أسۍ حظ چھِ ییٚتہِ چہِ عدالتہٕ حظ چھِ بَڑٕ، کیٛاہ حظ یِم حظ چھِ بِلکُل غٲر جانِبدار، یِم حظ چھِ آزاد، اگر أسۍ یِم کٲنٛسی دِن قرار مگر تَمہِ پَتہٕ پیٚیہِ یِمَن بَناوٕنۍ تِم قونوٗن، پی ایس اے پَبلِک سیفٹی ایکٹ، یہِ چھُ پَبلِکَس بَچاونہٕ خٲطرٕ، مگر یُس پَبلِکَس رہنمٲیی کَران کھٔتۍ یِمَن پَتَے اِمام صٲبَن پَتَے، کیٛازِ یِم چھِنہ گایِڈ کَران، یِم چھِنہ رٕژ رَس کُن وَتھ ہاوان، بٔلکہِ پیوٚو یَتھ مُصیٖبتَس درٛاے أسۍ تِمَن جایَن، اگر کٔشیٖرِ منٛز کانٛہہ سکوٗل چھُنہ، بہٕ وَنہٕ 100% ییٚتہِ چھُ پرٛٮ۪تھ کانٛہہ سکوٗل، یہِ حظ اگر وۄنۍ کانٛہہ سکوٗل چھُ تھوڑا دِوان دیٖنی تعلیٖم یا سُہ چھُ اخلٲقی تعلیٖم تہِ سکوٗلَس منٛز دِوان، تَتھ چھِ دَپان ژےٚ کوٚرُے رجِسٹرٛیشنٕے ختم، کیٛازِ ژٕ کیٛازِ چھُکھ یہِ اخلٲقی تعلیٖم دِوان، ژٕ کیٛازِ چھُکھ پَرنُک اہتمام کَران، ژےٚ کیٛازِ چھُکھ اَتہِ، ژےٚ کیٛازِ چھَنہٕ کو اٮ۪جوکیشَن تھٲومٕژ، ژٕ کیٛازِ چھُکھ نہٕ یِم باقٕے یِم زَن رنٛگہٕ ریلیاں مَناوان چھِ، یِم زَن فحش پرٛوگرام چھِ آسان، چٲنِس سکوٗلَس منٛز کیٛازِ چھِنہٕ یِم فحش پرٛوگرام آسان، لِہذا تَتھ سکوٗلَس چھِ دَپان آپ کی رجِسٹرٛیشَن ختم، یہِ دجٲلیت گژھی نہ ژےٚ فِکرِ تَرٕنۍ، یہِ کیٛاہ چھِ یہِ دجٲلیت چھے نہٕ ژےٚ فِکرِ تَران، تَوَے حظ یہِ میٛانہِ بُزرگہِ مےٚ ووٚنُم تۄہہِ یَنہٕ برونٛٹھ تہِ وَللہ، بہٕ چھُس وٕچھان حظ بہٕ ییٚلہِ مسجِد نبوِیَس منٛز اَژان اوسُس اللہ تعالیٰ واتنٲیِن سارنٕے، پَتہٕ اوسُس بہٕ جُمعہَس تَتہِ چھُ سُہ گٔنٛگرِ ہِش آواز، سُہ بُمرَن ہُنٛد سُہ گٔنٛگرِ ہارَے چھِ گژھان، ییٖتِس کالَس خطیٖب چھُنہ خۄطبہِ ہیرِ پٮ۪ٹھ کھَسان تیٖتِس کالَس چھِ آسان یِہوٚے سُہ بُمرَن ہُنٛد نہ سُہ گٔنٛگرِ ہارَے گژھان، بہٕ اوسُس پَتہٕ دٔچھِنۍ کھوٕرۍ دِوان نظر، بہٕ اوسُس دَپان بہٕ وٕچھ یِم کیٛاہ کَران تِلاوَت، اللہ کی قسم اللہ کی قسم، مین چھِس شخص کہِ طرف دٔرِتھ، ییٚمِس شخصَس بہٕ وٕچھان اوسُس أمِس اوس آسان سورُے کَہَب کھوٗلِتھ، یہِ اوس آسان کَران جُمعہ دۄہ ییٖتِس کالَس خطیٖب یِیہِ مسجِدِ منٛز لاینہِ پَتہٕ لاینہِ، تَتہِ چھِ پرٛٮ۪تھ لٲنَن منٛز آسان قۄرانہِ مجیٖد، یا پَتہٕ چھِ بیٚیِس وَنان تَس مےٚ دیُت ہُتٮ۪تھ قۄرانہِ مجیٖد أنِتھ، اَمہِ پَتہٕ ییٖتِس کالَس مولوی صٲب چھُ خۄطبہِ ہیرِ پٮ۪ٹھ کھَسان، مولوی صٲبَس گژھِ پیارُن اَتھ چھُ ثواب، یہِ گژھِ نِکاہن یِتھ پٲٹھۍ بَناوُن، مےٚ اوس یَوٕ أکِس جایہِ نِکاح وَللہ اَفسوٗس گوٚوُم تیوٗت تیوٗت اَفسوٗس، دوٚپُکھ مولوی صٲب مےٚ اوسُکھ گۄڈَے ووٚنمُت حظ اٮ۪کُریٹ، دوٚپُکھ مےٚ دوٚپُکھ دۄیہِ دوٚپُکھ دۄیہِ بَجہِ حظ اٮ۪کُریٹ، ییٚلہِ بہٕ دۄیہِ بَجہِ ووتُس برابر آیہِ تِم رٲژ ہِنٛزِ 6:30، بہٕ تہِ درٛاس پَتہٕ گوس پَتہٕ بیٚیہِ جایہِ، مگر پَتہٕ سُہ کورِ مول تٔمۍ کٔرۍ تِم مِنت سماجَت، بٔلکہِ آو تٔمِس فونَس پٮ۪ٹھ وَدُن تہِ، اَمہِ پَتہٕ اللہ کی قسم چھُس بہٕ تۄہہِ پَزَر وَنان، بیٚیہِ اوس پامپر گوٚمُت، مےٚ دوٚپ وۄنۍ کَتہِ وَسہٕ بہٕ پامپرِ پٮ۪ٹھ واپَس، 2 بَجے دوٚپُکھ مولوی صٲب 2 بَجے حظ چھِ یُن، اَمہِ پَتہٕ چھِ یِوان بیٚیہِ اوس 3 نفرَن یُن کُن نِکاح پَرنہِ، پَتہٕ ٲسۍ تَتٮ۪تھ واریاہ، 3 نفرو پیٛارنووُس بہٕ کۭتِس کالَس، برابر 5:30 تام، پَتہٕ دوٚپمُکھ نہ حظ وۄنۍ پَرو گۄڈٕ شام نٮ۪ماز، اَمہِ پَتہٕ پَرو خۄطبہِ نِکاح، ٹایم اوس کٔژِ بَجہِ؟ 2:30، عٲلمَن دِیِو عزت، مہ ٲسِو یِہُنٛد وقت کَران ضایہِ، آز چھُ خاندرَن نِش بہٕ چھُس نہٕ پَنٕنۍ کَتھ کَران، مےٚ چھُ اللہ تعالیٰ توتہِ یہِ جُرت دیُتمُت، مےٚ ترٛٲے راتھ دۄہَس منٛز 2 نِکاح، بیٛاکھ مولوی صٲب دَپہِ ہَتہٕ حظ مےٚ لارِ توتہِ 1,000 بہٕ کیٛازِ ترٛاوٕ، توتہِ نِم 2,000، أکۍ ووٚن دوٚپُن نہ حظ مولوی صٲب یہِ بہٕ وَنَے تی چھی تَتہِ کَرُن، مےٚ دوٚپُس تیٚلہِ اَنٕنۍ بَدَل مولوی صٲب، ییٚتہِ چھِ گواہ الحمدُاللہ، دوٚپُن مولوی صٲب ما چھُ پانَے وَنان، دوٚپُکھ نہ حظ مولوی صٲب ژےٚ چھی نہ یُن یِتھ پٲٹھۍ أسۍ وَنو تِتھ پٲٹھۍ چھی لیکھُن، مےٚ دوٚپ تۄہہِ چھُو مےٚ ماتحت روزُن، اگر تۄہہِ ؤکیٖلَس نِش گژھِو تۄہہِ ہے چھُو نہٕ ؤکیٖل یورَے، تٔمِس چھُنہ قونوٗنٕچ پَتہ، تۄہہِ اگر ماینڈَس منٛز آسہِ کینٛہہ تہِ آمُت مگر ؤکیٖل چھُو تَتہِ سٲرسٕے کَران اَدلہٕ بَدَل، دَپان چھُ نہ حظ یہِ نہ حظ چَلہِ نہٕ چون، مےٚ حظ چھُ قونوٗن وَنان یِتھ پٲٹھۍ بہٕ حظ بَناوَے کیس یِتھ پٲٹھۍ،
ژٕ چھُکھ روزان تَتٮ۪تھ ؤکیٖلَس ماتحت. مگر ییٚلہِ مولوی صٲب چھِ اَنان پَتہٕ آسہِ نہٕ تِمو بَدَل مولوی صٲب ووٚنمُت یَتھ کیٛازِ تھوڑا مُصیٖبت یِہوٚے. اگر تھوڑا بہٕ وَنہٕ بہٕ چھُس گُستامَتھ مگر تھوڑا اگر جُرت ہاوہَن یَتھ مِلتَس گژھِ ہے نہٕ یِم ناو. مَسلہٕ اوس یہِ دوٚپُکھ مولوی صٲب تِم حظ چھِ أنۍمٕتۍ کینٛہہ مَہر وَہر تِم حظ چھِ أنۍمٕتۍ تِم حظ چھِ اوٚنمُت یہِ تِم حظ چھِ دَپان أسۍ تھاوو اَمہِ منٛز رۄپیہِ لَچھ کھنٛڈ مَہر. چیٖز چھُ کُنُے تۄہہِ چھا سَمجھ یِوان؟ سون آسہِ تِمو رۄپیَس پانٛژَن لَچھَن اوٚنمُت تَمہِ منٛز تھاوان تِم مِثال چھُس بہٕ وَنان تَمے منٛز زٕ چیٖز چھِنہٕ کینٛہہ تَمہِ منٛز حظ تھاوان تِم لَچھ رۄپیہِ یا پنٛژاہ ساس رۄپیہِ کیٛاہ حظ مَہر. باقٕے حظ چھی ژےٚ لیکھُن کیٛاہ تھانۍ تھان. مےٚ دوٚپ مےٚ چھُنہٕ یہِ لفظ تھان آمُت سَمٕجھ. مےٚ دوٚپ مےٚ چھُ یہِ سَمٕجھ آمُت مےٚ چھُ اَتھ پٮ۪ٹھ تھوڑا رِسٲرٕچ تہِ کوٚرمُت. یہِ حظ برٛونٛہمِس زَمانَس منٛز نِوان یہِ تھان مگر سُہ تہِ اوس مَہرٕے آسان مگر سُہ اوس نہٕ اَپُز آسان سُہ اوس آسان کَپُر. مےٚ دوٚپ باضٲبطہٕ اوس کورِ وول وٕچھان یِم أمِس مےٚ سوٗٹ مٔنگۍمٕتۍ چھِ سَتھ سوٗٹ یا دَہ سوٗٹ چھُمَس ووٚنمُت اَنٕنۍ تِم چھا أمۍ أنۍمٕتۍ. ییٚتہِ چھِ بُزرگ موٗجوٗد لۄکٹٮ۪ن آسہِ نہٕ پَتہ مےٚ چھُ تھوڑا لۄکچارُک پَتہ. ییٚلہِ یہِ گوٚبرٕ مول اوس ٹرٛنٛک ہٮ۪تھ یِوان اَمہِ پَتہٕ ٲسۍ أمِس ٹرٛنٛک کھولان دَپان ٲسۍ أمۍ چھا تِم سوٗٹ أنۍمٕتۍ یِم أمِس اَسہِ مٔنگۍمٕتۍ چھِ. تِم سوٗٹ ییٚلہِ برابر آسان اَدٕ ٲسۍ تَتھ قۭمَتھ لیکھان بطورِ تھان. أمِس آز چھُنہٕ یَتھ أسۍ وَردَن چھِ وَنان أمِس آز چھُنہٕ یہِ کوے گوٚبُر مول اَنان تھان وان کِہیٖنۍ. یہِ چھُ اَنان حظ سۄن بہٕ لیکھٕ آز قٕسمہٕ زیورات ہَسا چھُ یوٗت أمۍ اوٚنمُت نہ حظ یہِ لیکھٕ حظ الگ. بہٕ ووٚتھُس مےٚ گوٚو اوترٕ ییٚتہِ صفا قدر علاقَس منٛز الحمدُاللہ تَتھ چھِ مےٚ گاو أتھۍ مَسلَس پٮ۪ٹھ گوٚو بازر. یہِ چھُ ایٚگرِمٮ۪نٛٹ آسان دۄن بٲژَن یہِ چھُ ایٚگرِمٮ۪نٛٹ آسان دۄن گَرَن یہِ چھُ ماحد. پَتہٕ چھُ کوٹَس منٛز واتان باضوقات اللہ تعالیٰ رٔچھِن مَسلہٕ. اَسہِ چھُ مولانا عبدالرشیٖد تاری تٔمۍ چھُ مےٚ اَتھ واقع ووٚنمُت دوٚپُن مےٚ ٲسۍ أکِس جایہِ نِکاح پٔرمٕتۍ ییٚلہِ جَجَس پٮ۪ٹھ یہِ مَسلہٕ پیوٚو دۄن بٲژَن ہُنٛد تِمَن اوس نیاے ووتمُت دوٚپُن جَج نے بُلایا مُجے دوٚپنَکھ ہے مولوی صٲبَن نِکاح چھِ پٔرمٕتۍ سٲنۍ ہُنٛد کوٚٹ کوٹَس منٛز تٔمِس چھُ بیان دیُن. دوٚپُن تَتہِ ٲس زَنانہِ جَج دوٚپُن تٔمِس کوٚر مےٚ روب مَہ ژٕ چھَکھ مےٚ اِسلام ہیٚچھناوان. مےٚ چھُ سُہ واقعہ تہِ پٮ۪وان یاد یہِ چھُنہٕ معموٗلی معاملہٕ آسان کیٚنٛہہ. بہٕ ووتُس أمِس پَتہٕ مےٚ اوس أکِس جایہِ حظ گوٚو واقع تُہۍ چھُو اَمہِ گوٚبرٕ مٲلۍ چھُ آسان اوٚنمُت کیٚنٛہہ أمۍ چھُ آسان اوٚنمُت أمِس کورِ أمۍ سٕنٛدِ خانٛدار سٕنٛدۍ بٲے خانٛدار سٕنٛزِ بیٚنہِ خانٛدار سٕنٛزِ ماجہِ خانٛدار سٕنٛزِ پۄپھِ أمۍ چھُ آسان پنٛنہِ طورِ کیٚنٛہہ اوٚنمُت گِفٹ. یہِ چھِ آسان آمٕژ نۄش وٕچھنہِ تی حظ کوٗر وٕچھنہِ آمٕژ اور اَمہِ پَتہٕ چھَنہٕ یہِ ژھٕرٕ یِوان کیٚنٛہہ یہِ چھِ پنٛنہِ ماحول مُطٲبِق أمِس کیٛاہ سا اَتھ کَرِ نہٕ شریعت اِنکار کیٚنٛہہ. مےٚ دوٚپُس یہِ گوٚبرٕ مول چھُ آسان بَڑٕ چالاک یہِ چھُ اَتھ سٲرسٕے کَران یہِ کُنُے دَپان چھُ وٕنیُک تام حظ چھُ یوت اوٚنمُت ووتمُت یور یہِ چھُ یہِ سورُے لیکھان کَتھ پٮ۪ٹھ. بہٕ چھُسو تۄہہِ وَنان کورِ مارو تۄہہِ روٗزِو خبردار پَگاہ چھُ مُصیٖبت یِوان. مےٚ چھِ ییٚتٮ۪تھ صاحب اَکھ ناو ہٮ۪مہٕ نہٕ بہٕ أکِس گۄڈنِکِس واقعَس ووٚنُم سُہ تہِ چھُ ییٚتہِ مَسجِد منٛز موٗجوٗد. اَمہِ پَتہٕ یہِ چھُ سورُے تھاوان لیکھِتھ. مےٚ دوٚپُس بہٕ نہ حظ چھُس نہٕ بےٚ خبر کیٚنٛہہ. آز چھُ کورِ مول تہِ یورٕ واریاہ کیٚنٛہہ نِوان سُہ چھُنہٕ آسان مارنہِ أمِس کیٚنٛہہ سُہ کٕہٕنۍ گرِ چھُ آسان. مےٚ دوٚپُس بٔلکہِ چھُنہٕ گوٚبرٕ مٲلۍ آسان اورٕ ووٚنمُت تیوٗت کیٚنٛہہ یوٗتاہ یوٗت أمۍ کورِ مٲلۍ چھُ آسان یورٕ کورِ دیُتمُت سۭتۍ. یہِ کٕہٕنۍ گرِ آسان یہِ چھُنہ یہِ ما چھُ بِچار مالنہِ تھاوان ما سعودی عرب ییٚتہِ بہٕ وَنان اوسُس تَتہِ چھِ تَتِچ کوٗر یہِ مَہر تہِ دِوان کٔمِس پَنٕنِس مٲلِس دَپان چھِ أمۍ مٲلۍ رٔچھِس بہ أمۍ بٲجِس بہ پٕنٛژٕہَن ؤرۍیَن تٕرٛہَن ؤرۍیَن وۄنۍ چھُم کَران بیٚیِس حوالہٕ بہٕ کیٛاہ ہٮ۪کہٕ بہٕ أمِس مٲلِس خدمت کٔرِتھ. لِہٰذا چھُنہ صلح یَتھ مَہرَس وَنووُس بہٕ وٕنۍکٮ۪س مٲلہِ خۄدایَن تہٕ رسوٗلہِ خۄدایَن. لِہٰذا یہِ مَہر دِمہٕ ہا بہٕ وٕنۍکٮ۪س پنٛنِس مٲلِس. سۄ چھےٚ دِوان پنٛنِس مٲلِس یہِ مَہر. تَوَے چھُ سعوٗدی عربَس منٛز وَنان کورِ مٲلِس اَنتا گٔنی ژٕ ہَسا چھُکھ مالدار. ہِندُستانَس منٛز دِوان یہِ کَلکَتاہَس منٛز تہِ چھِ یِم چیٖز گژھان. مگر ییٚتہِ چھِ یہِ بِچٲر اَکھ یُس أمِس وٲرِو چھُ آسان اوٚنمُت یہِ کوٚت چھِ نِوان. یہِ چھِ نِوان وٲرِو واپَس. یہِ چھِ ییٚمہِ دۄہ یہِ اورٕ چھِ پانہٕ گژھان بِچٲر یہِ چھِ پانَس سۭتۍ نِوان تور. بیٚیہِ چھُس مالٮ۪ن دِوان اَمہِ کھۄتہٕ دۄگنہٕ سۭتۍ. یہِ تہِ چھِ نِوان توٗرۍ. مگر یُس أمِس مالٮ۪ن چھِ دِوان سۭتۍ 3 لَچھ 4 لَچھ 8 لَچھ 10 لَچھ یہِ چھِ حظ کُنہِ جایہِ لیکھِتھ آسان. یہِ چھَس کُنہِ جایہِ آسان لیکھِتھ. ہُمِس گوٚبرٕ مٲلۍ سُنٛد چھُ آسان پیوٗنٛت پیوٗنٛت لیکھِتھ ایز گِفٹ لیکھِتھ ایز کیٚنٛہہ لیکھِتھ مگر لیکھِتھ چھُ. تویتہِ چھُ تِمَن حقت حظ اَسہِ چھُنہٕ حظ یوٗت أمِس گِفٹ دیُتمُت. مگر ییٚلہِ پگاہ اللہ تعالیٰ رٔچھِن اگر یہِ گوٚبرٕ مول پٮ۪ٹھ چھُ یہِ گوٚبرٕ مٲلۍ سٕنٛدے گَرِ تٔمۍ زَن کوٚر أمِس اِنکار نہ ژےٚ چھُتھ نہٕ یور اوٚنمُت کِہیٖنۍ. اللہ تعالیٰ چھِ نیاے ووت
سہ أمس حق تر كس حس مول صب روزس پہ ذمہ دار أم تن پہ أمس مول صبس ہتا ٹھیک غلط كورمت ٹھیک اپز كورمت ٹھیک أم سن پیون پیون تھومت لیكھت یور تھومت لیكھت یم اس ونكس انكار كران دپان أم اونمت اور كہین أم بلكہ یور اس تہ پتہ نا أم یور أم كھت زیادہ نمت مگر یہ كن جائیں درج آ مے وون واریاہن کورین دوپک ییتس کالس تہ ات گرس من ایڈجسٹ گھو مکمل طور تیتس کالس اس تہ مالک ور پراپرٹی ورو مہر دتمت یہ گھن ورو تھون کی کت گھ تھو یہ گھ مال تھو مے آپ سے بھی اس وقت عرض داشت کرتا بہت عرض کران تہ پہ مول صب بنانا ذمہ دار نظر مول صبو غلط کورمت پہ مول صب یم غلط کرنے خاطر کر مجبور ام سات میں راتھ اس میں والا نکاح اخ نکاح اس یہ دوپ نہ دوہ نہ چھ مے دوپ کینہ سن بہ یم پہ کورنم فون دوپ نہ مول صب تتہ چھ یہ پرابلم مس مے چھ پنن نکاح نام بنومت تتھ چھ مے یہ کالم سنمت ختم کر تتھ یہ بہ لیکھ تس آس مہرس مز ون اگر ژ دپک مال وریک سورے لیکھن تیل ون ز مے ژت کوتا چھ تمس کور دتمت سی سہ تھا بہ لیکھت دوپن نہ مے دس تیل گو بدل مول صب ان پتہ اس تم ونمت بدل مول صب بیاکھ نکاح اس تمو دوپ یمو رات ہز کہہ بج مے دوپ ات گو بدل مول صب ان اس پنس پانس ونان اہل سنت ول جماعت خوت نماز پرت کور من رسول یا کر الا اگر کن سات مجبوری آس نکوک بہترین وقت عصر ٹو مغرب مے پہ أكس جائیں نکاح تمس اس مہراز بنت یون تمہ سات كہر ونان رخصتی اس نا تمہ وز كور كی مگر ون عموماً یت نكاح پران كہند گر كور ہند گر مگر سہ لڑكہ اس دین دار تم دہ دوپ مول صب مے كہ مے شریعتن ممانیت بہ یم امہ بروٹ اور بہ پرا ات نكاح كور مل سند گر پتہ یم واپس پتہ كرو رخصتی بی وز امس كیا ضرورت چھ وكیل سوزن یہ كیاز ہیكہ نا پان یت دوپن بہ حس یمہ پانے بہ پار نکاح بہ پار اصل لتن نکاح مے کیا اس بنومت یت فیشن رواج نز یتس کالس نو اور یہ گھ نا سو پتہ چھ امس امہ سات گڈ گھن مقبرس پہ توتان چھ آسان ام مل سی قبر پہ دس نظرا زا بس امہ سات چھ دستارا وستارا دان پہ گھان مالس کھوسن زیارت قبور چھ سنت رسول یہ چھ مہراز بن تور گھن کی یس رات ہز انہ کٹ مز گھان اگر امہ وز تہ آسہ نا ون ہت آج مے خاندر آز حس پیو مے مول یاد مول چھم نہ موجود کی ژے کیا ضرورت چھ پتہ گھنچ گاڑی مز رات ہز انہ کٹ گھس مز گھ امہ دہ صبح یم دہ ثمدہ شاد چھ امہ دہ گھ صبح سلی پہمت انہ کٹ مز یل نہ کہن وچی اگر خلوص چھ دلس مز اگر وچ ون چھ مالس چھ دعائے مغفرت کرن اگر تم سی قبر زیارت چھ کرن امہ دہ فجرس گھ تو کن وز یم سات کہن آس بوزان اگر پتہ ون کھانا مل سن قبر پہ گھن دپک بہ گوس سنتن پہ کرو عمل دین ہچو اس آز تام اس رود مت وات حس ناتن ست آور اس رود یمن چیزن ست آور مزہ اس واز بوزان بوزان ونکس گھان زیادہ پہم تتی ہت اس پور نیٹس پہ فلان مول صب فلان جائے آز بہ گھ تور کیاز امس تک کنن لگان مز واز چھ بوزن کنن مز ان خطر مے کور بڑے عرض بہس عرض کران اس نکاح چھ نکاح پرن وول گھ حاضر آن ات ون آسان اتن اللہ تعالیٰ دین اس پری تو بھس تک پڑھا توفیق لہٰذا بہرحال مے اس اتھ موضوعس پہ واقعہ وقت کشائی کرن اللہ تعالیٰ دین توفیق وقت گو کم آئند کرو